جناب رسول خدا۔ مےٚ چھَم نازش تسٕنٛزے نالے، دٔپۍتوم بہٕ کونہٕ نالے۔ اَتھٕ تُلِو نا سٲری۔ مےٚ دِیاو سُے نجات، شفاعتُک دریا، شفاعتُک۔ خدایا، یِمو اَتھٕ تُلۍ چٲنِس بارگاہس کُن۔ شفیع میے بازورِ حضرت عباس۔ ییٚمہِ مُراد اَتھٕ تُلِکھ، سُہ مُراد اَنُکھ انجام۔ ییٚمہِ حاجت مندن اَتھٕ تُلۍ، شفیع میے گوٗرِ حضرت عباس علیہ السلام، ییٚتہِ تہِ کَرُس حاجت روا۔ خدایا، ییٚمہِ بیمارن اَتھٕ تُلۍ، شفیع میے پھُٹمُت بازوِ فاطمہ زہرا۔ خدایا، ییٚتھی کَرُکھ دردن دوا۔ دوٚپُن، مےٚ چھِ وۄمید تُہنٛزٕے۔ بہٕ کیٛازِ روزٕ نہٕ خۄش؟ بہٕ کیٛازِ آسہٕ نہٕ تِہِنٛدۍ مدح پران؟ تِکیٛازِ تِم دِن مےٚ نجات، شفاعتُک ذٔریعہٕ۔ مگر اتٮ۪تھ ووٚنُن کونہٕ پر، مگر ییٚلہِ برٛونٛہہ ووت، اتٮ۪تھ کیٛاہ ووٚنُن؟ دوٚپُن، شیرِ خۄدایہِ سٕنٛدِ روزدار۔ یُس ؤری کِس ؤریَس مُشکِل وِزِ آسہِ وَنان، یا علی، یَتھ دۄہَس پٮ۪ٹھ روزِ ہا سُہ وَدنہٕ روٚستُے۔ وۄنۍ اگر مےٚ آمٕتۍ مُشکِل وٕچھہَس، چھُس حیران تہٕ اے جوانی میٲنۍ لٔگِن تُہنٛدِ اَتھ آوازِ۔ مےٚ چھُ وُنہِ یِوان کہوار یہِ چھُ مرزا ابوالقاسم دَپان، بہٕ چھُس پریشان، بہٕ چھُس دربدر، تُہُنٛد وَدُن، تُہٕنٛز حرکت وَنہِ تُہٕنٛز علامت تہِ پانہٕ۔ دوٚپُن، تُہۍ شیرِ خۄدایہِ سٕنٛدۍ معجزٕ وَنان کِنہٕ۔ مبارک زہراہس منٛز جاے نصیب۔ کتھ ابن ملجم نوٗرٕ سرس ضرب لایس۔ یہِ کیُتھ ضربا اوس؟ بُتھِ کِنۍ گوٚو پتھر أمیٖرس دورٕ۔ اکثرن چھےٚ منٛزٕ یاد۔ قسم چھُ پٮ۪وان۔ آے تتھ ضربس ودوے آگہٕ سانیو۔ ایا کُس چھُ گرے آمُت قصد کٔرِتھ؟ اتھ زخمس کرٕ بہٕ یہِ، اتھ زخمس کرٕ بہٕ یہِ۔ پننہِ جایہِ کٔرِو حرکت۔ اوا مرگو۔ اے مولا، اے مولا، اے مولا، اے بس، اے تیٚلہِ تُلِو نارِ، تیٚلہِ تُلِو نارِ، اے نارِ تُلِو۔ گوجر۔ آز چھُ میون خدا واتنٲوِنو، خدا واتنٲوِنو مسجد کوفس۔ ہے زوارا، حیا، حیا۔ ہے ژھرٛٹھا دِنہِ تیٚلہِ مولوی۔ ہے ژھرٛٹھا دِنہِ۔ ہے ژھرٛٹھا دِنہِ۔ مگر، اے فِکر ٲسٕس، اے فِکر ٲسٕس، آ خدایا۔ اے نرِ تُلِو نا۔ آ دوٚپُن، جناب زینبس واو پیٚیَم بانو۔ پننِس ضربس ووٚدُن نہٕ، مگر دوٚپُن، پرٛژھان۔ فرماوان، اَتھ چھِ زٕ وجہ۔ اکھ وجہ، یعنی دَپ، اَمہِ ضربہٕ اوسُس نہٕ اَتھِ یِوان کِہیٖنۍ۔ بیٚیہِ کیٛاہ ووٚنُس؟ دوٚپنَس، پوٚترا، یَتھ گوٚوا خطاب؟ دوٚپنَس، بابا، خطاب گوٚو۔ دوٚپنَس، مرحبا ٲسِن میٲنِس نبیَس۔ تٔمۍ دِژے مےٚ گۄڈَے پیشن گویی۔ ژےٚ کَرنَے خطاب۔ وقتِ شہادت تہِ رسول اللہ سُنٛدُے ذِکر۔ مگر کیٛاہ کوٚرُن؟ مےٚ چھُ پتہ کس چھُ یاد، کس چھُنہٕ۔ مگر بوٗزِو۔ مۄیہِ مۄیہِ نوٗر سرکہِ رتہٕ سۭتۍ بَرن آیَس۔ سرکہِ۔ سیٖنن دیٖزِ دۄگ، وا علیا، ووٚتھ ژپور علیا، وا۔ علی، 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 مولا علی، مولا علی، مولا علی۔ ووٚتھ ژپور علیا، وا۔ خدایا، یِمو ولی علی، یِم مہٕ تھاوُکھ زانٛہہ محتاج۔ یِہِنٛدۍ گرٕ تھاو آباد، یِہِنٛدۍ حاجات تھاو روا۔ ووٚتھ ژپور علیا، وا علیا۔ کیٛاہ گوٚو؟ یا زہرا کٔرِتھ دیُن اَسہِ یِمَن دۄگا۔ دوٚپُن، آے حسنین کران واویلا۔ سخت روٗزُم نہٕ وٲنِج نٲو، مَتھ چھَم دوا فاطمہ زہرا۔ زَن چھُس تٔتھۍ مسجدِ منٛز، تۄہہِ تہِ واتنٲوِتھ۔ آے حسنین کران واویلا۔ وٕچھُکھ تہٕ بابس سرس وۄتھان رتہٕ پھوارٕے۔ ساقٕے کوثر یِرٕ گوٚمُت خوٗنس منٛز۔ یِمن یاد تِمن باقٕے بوزن۔ بار گاو جامن چاکھ وول۔ بار۔ یہِ زُو میون لٔگیو رتہٕ چھکہِ۔ بار نیوٗ جامن۔ ادٕ جایہِ نمازِ پٮ۪ٹھ تُلُکھ، اوٚنُکھ دولت سرا۔ اَڑٕ وتے زاپھ منٛزٕ پھِرِ شاہ، شاہ روزٕ دارُک۔ دی صدا حسنا۔ وا حسینا، بارٕنۍ مےٚ برونٛہہ کنہِ بِہِتھ کانٛہہ۔